ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، شیٚیمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران، شال۔ یہِ چھُ شال، سُہ شال یُس ییٚتِکۍ لوٗکھ ولنس، مرد کیو زنانہٕ ولنس استعمال ٲسۍ کران۔ تہٕ سُہ شال ییٚمہِ سۭتۍ کٔشیٖرِ ہٕنٛز پرزنتھ ٲس۔ یَتھ دُنیاہکٮ۪ن کوٗنن کوٗنن منٛز بسن وٲلۍ اوسوٗدٕ حال پسنٛد کران ٲسۍ تہٕ استعمال کران ٲسۍ۔ ییٚمہِ سببہٕ ییٚتہِ کِس عام کٲشرِس، اَتھ سۭتۍ کٲم کرن وٲلِس، کسب درس کیو کاربار کرن وٲلِس، پرٛٮ۪تھ أکِس واریاہن، یعنی أسۍ وَنو یِتھ پٲٹھۍ کہِ یہِ شال اوس واریاہن اِنسانن ہٕنٛدِ اوزکُک بٲعث یَتھ کٔشیٖرِ منٛز۔ تہٕ سانہِ کٔشیٖرِ منٛز ہٕنٛزِ ترقی منٛز اوس شالُک اکھ اہم رول۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ تُہۍ دِیِو پوٗرٕ پٲٹھۍ توجہ یَتھ سبقس کُن۔ بہٕ پَرٕ سبق۔ ییٚلہِ زن خاص قٕسمن ہٕنٛدۍ ڈیزاین کھالنہٕ وِزِ 1500 تُج تہِ ورتاونہٕ یِوان چھےٚ۔ شال ووننہٕ وِزِ چھےٚ اَمِچ تھر دورِ پٮ۪ٹھ ہیٚرمہِ طرفہٕ تہٕ بُتھ تٔلمہِ پاسہٕ آسان۔ تہٕ اَمہِ اَنٛدٕ چھےٚ تعلیٖمہِ مُطابِق اَمِچ گُلکٲری پھٔٹِتھ نیران۔ مُشکِل ہُنر آسنہٕ موٗجوٗب گٔے اَمہِ قٕسمٕچ شالہٕ بٲفی کینٛژس کالس گالہٕ کھاتس۔ یعنی ییٚلہِ أسۍ شال وٕچھان چھِ، عام قٕسمہٕ کِس یُس کٲنی شال آسان چھُ، یُس ساروِیو کھۄتہٕ کھٔسِتھ شال چھُ تہٕ کٔشیٖرِ ہٕنٛز پرزنتھ چھےٚ، عام قٕسمہٕ کِس شالس چھےٚ 400 تُجہِ لگان۔ تہٕ یُس خاص آسان چھُ، تَتھ چھِ لگان ڈیزاین بناونہٕ باپتھ، تَمِچ نقشہِ نگٲری کرنہٕ باپتھ 1500 تُجہِ تہِ ورتاونہٕ پٮ۪وان۔ تہٕ شال یُس چھُ، اَتھ چھُ بُتھ یِوان بۄن کُن کرنہٕ تہٕ تھر یِوان ہیوٚر کُن کرنہٕ۔ اَتھ چھِ اَمی مُطٲبِق تعلیٖم آسان تہٕ اَتھ یُس گُلکٲری کرناوان، گُلکٲری مطلب پوش یِوان چھِ بَناوان، گُل چھِ وَنان پوشَن، پوش یِوان بَناونہٕ چھِ تہٕ تِم چھِ اَتھ پھٔٹِتھ نیران۔ تہٕ یُس یہِ ہُنر چھُ، یہِ کسب چھُ مُشکِل آسنہٕ سببہٕ ترٛووُکھ کینٛژس کالس شال بافو گالہٕ کھاتس۔ کیٛازِ؟ مُشکِل ہُنر ورتٲوِتھ شال تیار کٔرِتھ، ییٚلہِ نہٕ یِمن بِچارن سُہ معاوضہٕ پتہٕ میوٗل کینٛہہ تہِ، پتہٕ ترٛووُکھ کینٛژس کالس یہِ گالہٕ کھاتس، یِم وقت نہٕ کینٛژس وقتس یہِ بناونہٕ آو کینٛہہ تہِ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔